میٲنِس اکاونٹس منٛز 2 رۄپیہِ، یِم گٔے وقار پھیرو أمۍ سٕنٛدِس اکاونٹس سینڈ۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ یہِ چھُنہٕ ترٛاوٲنی واپس، یہِ چھُ نلمے پھیران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز کرو أسۍ پرینک أکِس لڑکس، أمِس کرٕ بہٕ کال، أمِس وَنہٕ بہٕ مےٚ گٔے 2 رۄپیہِ غلطی سۭتۍ چٲنِس اکاونٹس سینڈ، یِم کر مےٚ واپس۔ أسۍ وٕچھو یہِ کیٛاہ رِیَکشَن دِیہِ اورٕ واپس۔ تہٕ دوستو، أسۍ کرو گۄڈٕنیتھ أمِس یہِ کال۔ ویٖڈیو کٔرۍزیو اینڈس تام واچ، ویٖڈیو کٔرۍزیو نہٕ سِکِپ کینٛہہ۔ أمِس چھِ بجان۔ السلام علیکم۔ وعلیکم السلام۔ سر، ٹھیٖک چھِو حظ؟ آ، ٹھیٖک۔ گرِ چھِو حظ سٲری ٹھیٖک؟ بِلکُل ٹھیٖک، تُہۍ ؤنِو، تُہۍ کَم؟ سر، کیٛاہ حظ وَنو بہٕ، مےٚ حظ چھِ موٗڈ زبردست خراب۔ اچھا۔ مےٚ حظ چھِ دٮ۪ماغَس منٛز زبردست ٹٮ۪نشَن، مےٚ حظ گوٚو زبردست لوٗٹھ سر۔ لوٗٹھ گوٚوا، کیٛاہ لوٗٹھ گوٚو؟ بھائی، ژٕ کیٛاہ سمجھکھ میٛٲنۍ پرٛابلِم؟ یہِ مےٚ وٕنکیٚنَس سپدان چھِ مےٚ پٮ۪ٹھ، یہِ ما سپدن کٲنٛسہِ پٮ۪ٹھ۔ اَدٕ بہٕ سمجھٕ، ژٕ وَن مےٚ مسلہٕ کیٛاہ چھُ؟ بھائی، بہٕ کِتھ پٲٹھۍ وَنے ژےٚ یار، مےٚ چھِ زبردست موٗڈ آف وٕنکیٚنَس یار۔ وَن زبٲنۍ سۭتۍ، وَن موٗڈ آسہِ آف، وَن تہٕ مسلہٕ کیٛاہ چھُ؟ تُہۍ کَم بیٚیہِ؟ بھائی، بہٕ کیٛاہ وَنے ژےٚ یار، مےٚ چھِ زبردست موٗڈ آف، پرٛابلِم ہا گٔے زبردست۔ اگر موٗڈ آسہِ آف، کَتھ چھِ کیٛاہ؟ تُہۍ کَم وَنان، ناو کیٛاہ چھُ، ژٕ کُس؟ بھائی، ایٚکچُؤلی گٔے مےٚ 2 رۄپیہِ غلطی سان چٲنِس اکاونٹس ٹرانسفر۔ مےٚ چھِ زبردست گوٚمُت موٗڈ آف، مےٚ ٲس یِمے 2 رۄپیہِ اکاونٹس منٛز۔ ژےٚ گٔیی؟ ژےٚ گٔیی؟ 2 رۄپیہِ گٔے غلطی سان چٲنِس اکاونٹس سینڈ۔ ایٚکچُؤلی اوسُس بہٕ بیلنس کران پننِس اکاونٹس چیک، اتہِ آسہٕ مےٚ 2 رۄپیہِ، تِم گٔے چٲنِس اکاونٹس سینڈ۔ ژٕ سمجھکھ نہٕ یہِ پرٛابلِم، یہِ کُس پرٛابلِم چھِ؟ تۄہہِ کیٛاہ حظ چھُو پتہ، مےٚ ٲس کڑُن گرِ اتھٕے سۭتۍ۔ 2 رۄپیہِ آسَم کٔتھۍ تام مٲلۍ ترٛٲومٕژ اکاونٹس منٛز، یِم ییٚلہِ گٔے چٲنِس اکاونٹس غلطی سۭتۍ، بہٕ کیٛاہ کرٕ وۄنۍ؟ نہ، مےٚ چھِ روزان، اگر بہٕ وٕچھِ ہا، مےٚ چھِ یہِ گٔمٕژ۔ سر، مہربٲنی کٔرِتھ تُہۍ کٔرِو مےٚ یِم سینڈ، بہٕ حظ چھُسو تۄہہِ مُسلمان بوے چھُسو۔ بھائی، مہربٲنی کٔرِتھ مےٚ شیرُن گرِ کٔڑِتھ یار، 2 رۄپیہِ یِم کر ژٕ سینڈ یار۔ برٛدر یار، 2 رۄپیَن باپتھ بدلووُتھ ژٕ، تۄہہِ چھُو نہٕ ایٖمانٕے، 2 رۄپیَن باپتھ چھُکھ ژٕ بدلاوان یار۔ بھائی، اگر ژٕ کھۄژان چھُکھ نا یِتھ پٲٹھۍ ٹرانسفر کرنس، مہربٲنی کٔرِتھ ژٕ وَن، ژٕ کَتہِ چھُکھ روزان؟ 100 رۄپیہِ، 200 رۄپیہِ لگن مےٚ تۄہہِ کِراے، زیادٕ گژھِ نہٕ نۄقصان کِہیٖنۍ، بہٕ یِمہٕ تُہُنٛد تہٕ اَتی دِکھ مےٚ یِم 2 رۄپیہِ۔ ژٕ یارا، ژٕ سمجھکھ نہٕ میٛٲنۍ پرٛابلِم کِہیٖنۍ، ژےٚ یورٕ کِنۍ چھُنا یہِ بیٛاکھ بوے یُس کَتھ چھِ کران، بیٛاکھ أمِس سۭتۍ دِ ٲخرس فون۔ مےٚ چھِ کَتھِ تَلہِ یہِ سمجھ تران، ژٕ آسَکھ اَصٕل لٔڑکہٕ۔ مہربٲنی کٔرِتھ یہِ سمجھاوان۔ مےٚ حظ ٲسۍ مٲلۍ ترٛٲومٕتۍ اوترٕ 2 رۄپیہِ اکاونٹس منٛز حظ۔ بہٕ اوسُس وٕنی کران چیک بیلنس، مےٚ ٲسۍ اکاونٹس منٛز 2 رۄپیہِ، یِم گٔے وقار پھیرو أمۍ سٕنٛدِس اکاونٹس سینڈ۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ یہِ چھُنہٕ ترٛاوٲنی واپس، یہِ چھُ نلمے پھیران۔ 2 رۄپیہِ؟ آ، 2 رۄپیہِ برابر، 1 رۄپے نہٕ کم۔ اے، مہربٲنی کٔرِتھ بوے، بہٕ چھُسے نا ژےٚ بوے، مُسلمان بوے چھُسے نا، أمِس کر کینٛہہ، أمِس وَن یِم کر مےٚ سینڈ۔ 2 رۄپیہِ، مےٚ حظ چھِ یِہوٚے سورُے گُزار، یِم ٲسۍ مےٚ مٲلۍ ترٛٲومٕتۍ، سُہ حظ کَڑِ مےٚ گرِ، باقٕے چھِ سہلٕے۔ بھائی، وٕنکیٚنَس زَن آسَکھ میٛانہِ جایہِ ژٕ، ژےٚ پٮ۪ٹھ کیٛاہ آسہِ یہِ سپدان؟ تُہۍ چھِو مذاق بَناوان، تُہۍ چھِو اَسان کیٛاہ تام یار۔ مہربٲنی کٔرِتھ بھائی، ژٕ وَن، ژٕ کَتہِ چھُکھ روزان؟ بہٕ یِمہٕ اوٗرۍ، مےٚ دِ یِم 2 رۄپیہِ، مےٚ حظ کَڑَن گرِ۔ آ، ؤنِو حظ۔ مےٚ چھِنہٕ وٕنکیٚنَس ایپلِکیشن اِنسٹال کینٛہہ، بہٕ کَرٕ ایپلِکیشن اِنسٹال، دۄیو بَتہٕ کَرَے بہٕ 10 سینڈ، ژٕ مہ رَٹھ ٹٮ۪نشَن۔ سر، 10 نہٕ حظ، مےٚ حظ کٔرِو پننہِ 2 رۄپیہِ واپس سینڈ، مہربٲنی کٔرِتھ، مےٚ حظ چھِنہٕ 10 رۄپیہِ ضوٚرتھٕے۔ نہ، بہٕ کَرَے دۄیو رۄپیو بدلہٕ رۄپیَس 200 سینڈ یار، کَر مَزٕ۔ 200 نہ، مےٚ دِ پننہِ 2 رۄپیہِ، بہٕ اوسُس تنٛگ، مےٚ کَڑَن گرِ یار، اگر گرِکٮ۪ن لَگہِ پَتہ، مےٚ کَڑَن اَتھی سۭتۍ۔ نیر ژٕ گرِ کَڑنَے مےٚ سایہِ، سون نیر ژٕ گرِ کَڑنَے۔ تُہۍ حظ چھِو مےٚ وَلہ ٹَسنہٕ کَران، تُہۍ ؤنِو سیوٚد، تُہۍ کٔرِو یِم 2 رۄپیہِ سینڈ۔ وۄنۍ نہ 2 رۄپیہِ کیٛاہ ووٚن، 2000 رۄپیہِ کَرَے سینڈ۔ مہربٲنی کٔرِتھ، تُہۍ حظ چھِو مےٚ اَسان، تُہۍ چھِو مےٚ مذاق بَناوان۔ میٛانہِ جایہِ اگر تُہۍ ٲسِو نہٕ حظ، تۄہہِ لَگیو پَے۔ مےٚ چھُ باسان، تُہۍ چھِو شِکَس لَد، یِتھ پٲٹھۍ تُہۍ کَتھ چھِو نا کَران، تُہۍ چھِو نہٕ مےٚ 2 رۄپیہِ ہٮ۪کان سٮ۪نٛڈ کٔرِتھ کِہیٖنۍ۔ مےٚ چھُ باسان، تُہۍ چھِو شِکَس لَد۔ اچھا، شِکَس لَد چھُکھ ژٕ۔ اَکھ مِنٹ ہیو۔ 2 رۄپیَن پٮ۪ٹھ چھُو کران وَدٕ وَدٕ یارٕ، وُنہِ 1 دِمَے یِم بدلہٕ پَرُس اوترٕ ما۔ اَکھ چھِ عزت کران یارٕ، ییٖتِس کالَس ٹایم چھُ ضایع کران تَلہٕ۔ أمِس ہا وَنہِ تُہۍ، تُہۍ ہا چھِو دۄنوَے شِکَس لَد، تُہۍ چھِو نہٕ مےٚ 2 رۄپیہِ ہٮ۪کان سٮ۪نٛڈ کٔرِتھ۔ ہیلو، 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 بھائی۔ بھائی، اَکھ رَژھ، بھائی، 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 اَکھ رَژھ۔ بھائی، تُہۍ چھِو نہٕ کَتھے گۄڈٕنٮ۪تھ بوز ژٕ یار، میٛٲنۍ کَتھ بوز ژٕ گۄڈٕنٮ۪تھ۔ بھائی، پُلیٖس حظ نہٕ کِہیٖنۍ، یوکُن بوز ژٕ میٛٲنۍ کَتھ گۄڈٕنٮ۪تھ۔ ژٕ چھُکھ نہٕ کَتھے میٛٲنۍ بوزان یار، وۄنۍ بوز ژٕ میٛٲنۍ کَتھ گۄڈٕنٮ۪تھ اَکھ رَژھ۔ بوے چھُکھ نا، بوے چھُکھ نا؟ بہٕ اوسَے، بھائی، بہٕ اوسَے کَران ایٚکچُؤلی، بھائی۔ بہٕ اوسُس ایٚکچُؤلی کران پرینک کال، چون فرینڈ اکھ چھُنا، چون فرینڈ اکھ چھُنا شہزاد، تٔمی دِژے مےٚ یہِ نمبر، ووٚن أمِس کر پرینک کال۔ تٔمی دِژ نا نمبر، ووٚن أمِس کر پرینک کال، یہِ چھُ مےٚ فرینڈ، أمِس کر ژٕ پرینک کال، ژٕ وٕچھ یہِ کیٛاہ رِیکشن دِیہِ یورٕ۔ بھائی، ایٚکچُؤلی ٲس پرینک کال، یہِ دِژے فرینڈن أکۍ، یُس تُہُنٛد فرینڈ چھُنہ شہزاد، تٔمی دِژے نمبر، ووٚن أمِس کر ژٕ پرینک کال تہٕ ژٕ وٕچھ یِہُنٛد کیٛاہ رِیکشن آسہِ۔ بھائی، بہٕ ہٮ۪کہٕ حظ اپلوڈ، بہٕ ہٮ۪کا اپلوڈ کٔرِتھ یہِ چینلہِ پٮ۪ٹھ؟ بھائی، اکھ کتھ بوٗزِو مگر۔ تُہۍ کٔرِوا مےٚ یِم 2 رۄپیہِ وۄنۍ سٮ۪نٛڈ کِنہٕ نہ؟ 2 رۄپیہِ ہا؟ آ۔ ٹھیٖک گوٚو بھائی، ٹھیٖک، بہٕ ہٮ۪کہٕ اپلوڈ کٔرِتھ۔ Okay dear, okay.